کَرَکھ نَے زٔمیٖندٲری، کھٮ۪کھ کیٛاہ پانَس فاقہٕ دِنے گَرِ۔ چھی گَرِ مٕتیمٕتۍ تِم شالہٕ مٮ۪نٛگٕنۍ سٲری، اگر نہٕ کَرَکھ زٔمیٖندٲری، بَرِنے کُٹھارَس منٛز، بنٛد ژھٕنے ڈرٛمَس منٛز کٔرِتھ۔ اے میٛانہِ پاک پَروَردِگار، ہَے، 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 یہِ چھِ نٔوٕے مخلوٗقا پٲدٕ گٔمٕژ۔ ہَتو ووٚتھ، نہ ووٚتھ وا گولہٕ، ژےٚ پاگل کوٚرُس بہٕ، یَپٲرۍ چھُ کیٛاہ تام نوٚوُے سِسٹَما درٛامُت۔ ہے، ژھۄپہٕ کَر تہٕ ژٕ روز أتی۔ میٛانہِ پاک خۄداے چھُ کَران نَیہِ نَیہِ مخلوٗق یَتھ منٛز پٲدٕ۔ وۄنۍ چھُس کُنُے، کَرٕ کیٛاہ؟ گَرِ چھِ تِم مۄنٛڈٕ کَٹ، تِم چھِ کھٮ۪وان بِہِتھ۔ وۄنۍ پاک پَروَردِگار پَنُن رحم کَرِ، بَس بہٕ گوٚوُس دَربٕدَر گوٚوُس تَتہِ کھَہَس منٛز، وۄنۍ کیٛاہ کَرٕ؟ کَرٕنۍ چھِ زٔمیٖن تہٕ مۄنٛڈٕ کَٹَس کَران فون بہٕ، سُہ یوٗتاہ بوٚڑ چھُ گوٚمُت وۄنۍ، اگر ہاپتَس ترٛاوَن 15 دۄہَس کھیٚیَس۔ ہیلو، کَتہِ چھُکھ مۄنٛڈٕ کَٹا؟ او، ٹھیٖکٕے چھُکھا؟ پَکھ یہِ کھَہَس پٮ۪ٹھ، بیل أنۍ زِ سۭتۍ۔ آ، پَکھ، پَکھ جلدی، بہٕ چھُسے پیٛاران ییٚکیٛاہ۔ وَل، وَل۔ ہَے، بیٚہہ سا، ہے۔ یہِ چھُ سیل فون، سیل فون۔ 449۔ ہاے پاپس کیٛاہ پتہ بہٕ کتہِ وٕنکیٚس؟ بہٕ چھُس پٮ۪ٹھ ٹاورس۔ اے بڑٕ مزٕ بلاے، فری فائر چھُ چلان، مارو، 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 ادھر گیا، ادھر گیا۔ او مارنا یار، کیوں ایسی کروا رہا ہے؟ مجھے نیٹ ورک بھی نہیں آ رہا ہے، اتنے بڑے نیٹ کو چڑھ کے تب بھی نہیں نیٹ۔ او یہِ چھُ نو 8 GB net work, پاپس کیٛاہ پاے؟ پاپنہِ کِنۍ چھُ آز 4G چلان بس۔ مےٚ چھُ ییٚتٮ۪تھ 8G چلان، ژور چھِ أمۍ مٔلۍ دیُتمُت، مگر پونٛسہٕ ترٛوومَس نہٕ کینٛہہ۔ پاپَس اگر اَنہٕ راتھ کٔڑِتھ سۄے مارِ، اس لیے چھُ وۄنۍ ییٚمِس کَرٕنۍ مہربٲنی، اَتھ دَگا مراٹھا أتی بِہُن۔ اوہو، گوٚو وۄنۍ سورُے۔ گٔژھ روزٕنۍ وۄنۍ سادو پاپَس تہِ۔ مول تہِ چھُ پٮ۪وان تھاوُن رٲضی۔ تۄہہِ چھِ پَے، آز چھُ مٲلۍ سُنٛد دۄہ بَڑٕ قۭمتی۔ آے، ہَتَے موجی، بَچاو، بَچاو تۄہہِ۔ ہَتَے، اے پانہٕ بَچاو۔ اے، تُل سا وۄنۍ پاپَس سادو۔ یہِ پاپنٕے چھُ یورٕ اَتھِ یِوان۔ زٔمیٖندٲری کیٛاہ کَرو؟ اگر نہٕ کَرو، مےٚ بٔڑس دِنا اَندر PUBG درٛایو اوترٕ پٮ۪ٹھ۔ بقایتٕے تھاوِ نہٕ مَزٕ کینٛہہ۔ چھُ یِوان بَڑٕ مَزٕ بَلاے، تۄہہِ کیٛاہ وَنمو؟ سَنا، یہِ کُس چھُ یَپٲرۍ؟ سورُے چھُ گژھان مٔشِتھ یَتھ سۭتی، کَرو کیٛاہ؟ سَنا، یہِ کُس؟ اے پانا، یہِ کیٛاہ؟ اے، یہِ کیٛاہ اوٚن مےٚ نَکھَس پٮ۪ٹھ؟ یہِ کیٛاہ؟ اے، پاپا۔ ہے، پاپا۔ جانہِ مرگ، ہے، پاپا، اَکُے کِلو، اَکُے کِلو۔ جانہِ۔ ہے، اَکُے کِلو۔ ہے، اَکُے کِلو روٗد۔ ہے، اَکُے کِلو روٗد، پاپا۔ پاپا، اَکُے کِلو روٗد۔ تُلو، رَٹو یہِ۔ اَکُے کِلو روٗد، دِیِو یَکُے۔ ہے پاپا، مےٚ ترٛاو یَلہٕ۔ یہِ تہِ، یہِ تہِ رَٹو، رَٹ یہِ۔ رَٹ یہِ۔ پاپا، دۄشوے۔ دِ، دِ، بہٕ ہاوَے زٔمیٖندٲری۔ یہِ گٔے زٔمیٖندٲری، دِ یور۔ مطلب، دِ زٔمیٖندٲری۔ دِ یور، دِ یور۔ یہِ گٔے زٔمیٖندٲری۔ تہٕ گوٚکھو جانہِ مال، گوٚکھو جانہِ مال، دِ۔ اے پاپا، سٹاپ۔ السلام علیکم دوستو، اگر تۄہہِ یہِ سون ویٖڈیو پسنٛد آو، تہٕ سٲنۍ چینل کٔرِو سبسکرایب، لایک تہٕ بیٚیہِ کٔرِو شیئر۔ یہِ اوس آز زٔمیٖندٲری پٮ۪ٹھ ویٖڈیو۔ أسۍ چھِکھ لٲگمٕتۍ زٔمیٖندٲری، تَوَے پیوٚو اَسہِ مجبوٗرن یہِ ویٖڈیو بَناوُن۔ اِنشاءاللہ آیِندٕ کَرو أسۍ زبردست ویٖڈیو ڈاوُن لوڈ اِنشاءاللہ۔ تہٕ یہِ چھِ تاوَن وٕنکیٚنَس پیوٚمُت زٔمیٖنَس منٛز، تہٕ باقٕے اگر طارق صٲبَن کینٛہہ آسہِ وَنُن تہٕ یِم وَنَن پنٛنہِ زُبٲنۍ منٛز۔ شُکریہ، بہٕ چھُس نہٕ چاہان کینٛہہ وَنُن تہٕ بہٕ چھُس یِژٕے ہَن چاہان وَنُن کہِ یُس یہِ اَسہِ بَنوو ویٖڈیو، تُہۍ چھِو وٕچھان کہِ أسۍ چھِ وٕنکیٚس زٔمیٖنَس منٛز، کھَہَس منٛز وَنان کٲشِر، تہٕ یہِ گژھِ سبسکرایب تہٕ لایک شیئر یُن کرنہٕ تہٕ اللہ اِنشاءاللہ، حافظ۔ باقٕے اللہ۔